مےٚ حظ اوس سِنٛگِنٛگ شوق لۄکٹہِ پٮ۪ٹھٕے، مےٚ حظ اوس اَتھ سۭتۍ بٕڈبَب کَران، تَمہِ پَتہٕ اوس مےٚ چٲچ کَران اَتھ سۭتۍ، تَمہِ پٮ۪ٹھ حظ ترٛوودُم وۄنۍ یَلہٕ، پَتہٕ حظ گوٚو مےٚ اَتھ سۭتۍ پَنُن شوق سِکِستھَس منٛز. سۭتۍ مےٚ حظ ٲسۍ گَرِکۍ زیادٕ کَران سَپوٹ کِہیٖنۍ، تیوٗتاہ کوٚرُن پَتہٕ پِترَن سَپوٹ حظ اَتھ سۭتۍ، باقٕے فرٛٮ۪نٛڈ ٲسۍ مےٚ تٔمِس اوس ناو أکِس ناصِر صٲب، سُہ اوس مےٚ زیادٕ سَپوٹ کَران اَتھ منٛز، کُنہِ جایہِ اوس سُہ پرٛوگرام سُہ اوس مےٚ نِوان تِمَن سۭتۍ پانَس سۭتۍ، تٔمِس ٲسۍ فرٛٮ۪نٛڈ سرینَگرٕکۍ، تِمَن سۭتۍ اوس مےٚ ہاوان کَران کیٛاہ چھُ کَرُن. آز ہَر کُنہِ فَنٛگشَن اٮ۪ٹٮ۪نٛڈ کَران، مہندی رات آسہِ یا بیٚیہِ کینٛہہ فَنٛگشَن آسہِ کالجَن منٛز ہَر کانٛہہ کَران اٮ۪ٹٮ۪نٛڈ. یہِ چھِ واریاہ اَصٕل چیٖز غلط کامیو کھۄتہٕ، یا وٕنۍکٮ۪س لٔڑکہٕ کَران غلط کٲم، ڈرٛگٕس چھِ کَران یا بیٚیہِ کینٛہہ کٲم چھِ کَران، تَمہِ کھۄتہٕ حظ چھِ شُکُر خۄدایَس کُن أسۍ چھِ کَران یَتھ سِنٛگِنٛگ سۭتۍ، یہِ چھِ واریاہ اَصٕل. بیٚیہِ چھِ أسۍ گورمٮ۪نٛٹَس کَران اپیٖل یہِ سِنٛگِنٛگ شو چھِ تھٲیِو ہَر کُنہِ جایہِ، کیٛازِ أسۍ تہِ چھِ أسۍ تہِ پَکو برونٛہہ. یَتھ محلَس منٛز چھِ بیٛاکھ بوے اَکھ تہٕ أسۍ تہِ پَکو برونٛہہ، أسۍ چھِ یَتھ محلَس منٛز زٕ ترٛےٚ لٔڑکہٕ، أسۍ تہِ چھِ اَتھ سۭتۍ کَران زیادٕ شوق تھاوان اَتھ سۭتۍ. اَتھ منٛز چھِ سوپور عمران تہِ یِوان، مُرتضا تہِ چھِ یِوان، مہربٲنی کٔرِتھ اَسہِ کٔرِو فُل سَپوٹ، کیٛازِ أسۍ تہِ پَکو برونٛہہ. یَتھ محلَس منٛز چھِ بیٛاکھ بوے اَکھ تہٕ أسۍ تہِ پَکو برونٛہہ، أسۍ چھِ یَتھ محلَس منٛز زٕ ترٛےٚ لٔڑکہٕ، أسۍ تہِ چھِ اَتھ سۭتۍ کَران زیادٕ شوق تھاوان اَتھ سۭتۍ. اَتھ منٛز چھِ سوپور عمران تہِ یِوان، مُرتضا تہِ چھِ یِوان، مہربٲنی کٔرِتھ اَسہِ کٔرِو فُل سَپوٹ، کیٛازِ أسۍ تہِ پَکو برونٛہہ. مےٚ پالہٕ یارَن کٔرٕن دَگٲلی،